السلام علیکم بچو۔ ٹاٹھیو بچو، اَسہِ کٔرۍ راتھ وَلرَس سوال، آز چھُ اَسہِ ترٛیٚیِم سوال کَرُن۔ صفحہ نمبر چھُ، یہِ چھُ شیٚیِمہِ جمٲژ باپتھ کٲشُر، تہٕ صفحہ نمبر چھُ 63۔ ٹاٹھیو بچو، کھُلٲیِو کِتاب۔ کِتابہِ پٮ۪ٹھ چھِ دِتھ یِم خٲلی جایہِ بٔرِو۔ تُہۍ وٕچھِو بہٕ کِتھ پٲٹھۍ پَرٕ تہٕ تُہۍ تہِ لیکھِو پَتہٕ تِتھَے پٲٹھۍ۔ ترٛیٚیِم سوال چھُ، خٲلی جایہِ بٔرِو۔ مِثال چھِ پٮ۪ٹھ اَتھ گوٗر۔ مِثال کیٛاہ چھِ پٮ۪ٹھٕ؟ گوٗر۔ گور، گور۔ کیٛاہ چھُ گۄڈٕ مِثال کیٛاہ چھُ اَتھ؟ گور۔ مےٚ کھیوٚو اَکھ گور۔ مےٚ کھیوٚو اَکھ گور۔ مےٚ کھیٚیہِ ژور گٲرۍ۔ مےٚ کھیٚیہِ ژور گٲرۍ۔ پَتہٕ چھُ بۄنہٕ کَنہِ دِتھ ژوٗر۔ کیٛاہ چھُ دِتھ؟ ژوٗر۔ مےٚ وٕچھ اَکھ ژوٗر۔ اَتھ چھِ خٲلی جاے یۄس چھِ، تَتٮ۪س لیکھُن ژوٗر۔ مےٚ وٕچھ ژور چٲرۍ۔ پَتہٕ چھُ ٹور۔ کیٛاہ چھُ؟ ٹور۔ أکِس أچھ پٮ۪ٹھ کَنہِ چھِ آسان اَکھ ٹور۔ دۄن أچھَن پٮ۪ٹھ کَنہِ چھِ آسان، دۄن أچھَن پٮ۪ٹھ کَنہِ چھِ آسان ٹٲرۍ۔ کیٛاہ چھِ؟ ٹٲرۍ۔ تور۔ بَرَس چھِ لٲگِتھ اَکھ تور۔ بَرَس چھِ لٲگِتھ زٕ تٲرۍ۔ ٹاٹھیو بچو، ژوٗرِم سوال چھُ، صفحہ نمبر چھُ 64۔ ژوٗرِم سوال چھُ، الف خانس منٛز دِنہٕ آمتٮ۪ن لفظن ہٕنٛدۍ معنی چھِ بے خانس منٛز دِتھ معنی تہٕ لفظ رلٲوِتھ۔ اَتھ چھُ اَکھ بنٲوِتھ اَکھ خانہٕ الف خانہٕ، بیٛاکھ چھُس بنٲوِتھ بے خانہٕ۔ گۄڈٕنیُکِس منٛز چھُ، یُس الف خانہٕ چھُ، اَتھ منٛز چھُ لیکھِتھ کاندُر، داندُر، چھان، گوٗر، دۄدٕ گوٗر، کھار، کرٛال، سۄنَر۔ یُس یہِ الف خانَس منٛز یِم لفظ چھِ دِتھ، یِم چھِ رلاوٕنۍ اَسہِ بے خانَس سۭتۍ۔ کاندُر چھُ، سُہ کیٛاہ کٲم چھُ کران؟ اَتھ لَگہِ بے خانَس منٛز ژۄچہِ بَناوان، ژۄچہِ بَناوَن وول تہٕ کٕنَن وول۔ کیٛاہ لَگہِ؟ ژۄچہِ بَناوَن وول تہٕ کٕنَن وول۔ دوٚیِم چھُ داندُر۔ کیٛاہ چھُ؟ داندُر۔ داندُر گوٚو سبزی، یُس سبزی کٕنَن وول آسہِ۔ داندُر کَتھ چھِ وَنان؟ یُس سبزی کٕنَن وول چھُ۔ چھان۔ چھان کیٛاہ چھِ کَران؟ چھان چھُ ہَچہِ کٲم کَرَن وول تہٕ مکان بَناوَن وول۔ چھُنہ ٹاٹھیو بچو، کیٛاہ چھُ کَران سُہ چھان؟ ہَچہِ کٲم کَرَن وول تہٕ مکان بَناوَن وول۔ ژوٗرِم چھُ گوٗر۔ ژوٗرِم کیٛاہ چھُ؟ گوٗر۔ گوٗر چھُ گُپن رچھن وول۔ کیٛاہ چھُ؟ گُپن رچھن وول۔ پوٗنٛژِم چھُ دۄدٕ گوٗر۔ پوٗنٛژِم کیٛاہ چھُ؟ دۄد گوٗر۔ گوٚو دۄد کٕنن وول۔ دۄد کٕنن وول۔ شیٚیِم چھُ کھار۔ شیٚیِم کیٛاہ چھُ؟ کھار۔ گوٚو شِستٕر سامان گرن وول تہٕ کٕنن وول۔ اووا ٹاٹھیو بچو سمجھ؟ کیٛاہ چھُ؟ کھار چھُ، اَتھ لَگہِ شِستٕر سامان گرن وول تہٕ کٕنن وول۔ سٔتِم چھُ کرٛال۔ سٔتِم کیٛاہ چھُ؟ کرٛال۔ یہِ گوٚو کترِ بناون وول تہٕ کٕنن وول۔ کیٛاہ گوٚو؟ کترِ بناون وول تہٕ کٕنن وول۔ یِم میٚژِ ہِنٛدۍ تِم بانہٕ چھِ آسان، تٔمِس کیٛاہ چھِ وَنان؟ کرٛال۔ سۄنُر۔ کیٛاہ چھُ ٲٹھِم؟ سۄنُر۔ گوٚو سۄنہٕ سٕنٛز سۄنہٕ سٕنٛدۍ وَس گَرَن وول، سۄنہٕ سٕنٛدۍ وَس گَرَن وول تہٕ کٕنَن وول۔ وَس چھِ وَنان کٲشِر پٲٹھۍ، سۄنَس چھِ وَنان کٲشِر پٲٹھۍ وَس۔ سۄنہٕ سٕنٛدۍ وَس گَرَن وول تہٕ کٕنَن وول۔ ٹاٹھیو بَچو، مۄکلیو ژوٗرِم سوال، وۄنۍ چھُ پوٗنٛژِم سوال۔ پوٗنٛژِم سوال چھُ، خٲلی جایہِ بٔرِو، خٲلی جایہِ بٔرِو۔ پٮ۪ٹھ کَنۍ چھُ لیٖکھِتھ اَمِکۍ یِم لفظ تہٕ گاسہٕ مٲدان، لَرٮ۪ن تہٕ کٔشیٖر بیوٚن بیوٚن۔ گۄڈٕنیُک یہِ جملہٕ چھُ، ٲبی جاناوارن چھُ ڈیش ڈیش قٕسم۔ ٲبی جاناوارن چھُ ڈیش ڈیش قٕسم۔ وۄنۍ کیٛاہ لَگہِ اَتھ؟ ٲبی جاناوارن چھُ بیوٚن بیوٚن قٕسم۔ شاباش ٹاٹھیو بَچو۔ دوٚیِم جملہٕ چھُ، وَلرٕچہِ گاڈٕ چھِ سٲرسٕے ڈیش ڈیش منٛز مشہوٗر۔ وَلرٕچ کیٛاہ لَگٮ۪س؟ وَلرٕچہِ گاڈٕ چھِ سٲرسٕے کٔشیٖرِ منٛز مشہوٗر۔ مۄکلے زٕ۔ وۄنۍ چھُ ترٛیٚیِم ٹاٹھیو بَچو، گاڈٕ ہٲنز چھِ، گاڈٕ ہٲنز چھِ لۄکچن منٛز روزان۔ کٕمَن منٛز چھِ روزان بیٹا؟ لَرٮ۪ن منٛز۔ گاڈٕ ہٲنز چھِ لۄکچن لۄکچن لَرٮ۪ن منٛز روزان۔ ژوٗرِم، وَلرَس أنٛدۍ أنٛدۍ چھِ سٮ۪ٹھاہ بٔڑۍ ڈیش ڈیش۔ گوٚو، وَلرَس أنٛدۍ أنٛدۍ چھِ سٮ۪ٹھاہ بٔڑۍ گاسہٕ مٲدان۔ کیٛاہ چھِ؟ گاسہٕ مٲدان۔ باقی وَسَلام ٹاٹھیو بَچو۔